آ، یِمو سوٗز پنٕنۍ عباش لڑکہٕ، جوان کنہِ ہٮ۪تھ۔ یِمے کنہِ چھِ لایان محمد رسول چانہِ تہٕ میانہِ خٲطرٕ، امہِ کلمہٕ خٲطرٕ، یُس کلمہٕ ژےٚ مُشرووُتھ۔ جوانا، امہِ نمازِ خٲطرٕ، یُس نماز ژےٚ ترٲوٕتھ۔ کوٗری، موج، بیٚنہِ، تتھ پردس خٲطرٕ، یُس پردٕ ژےٚ تار تار کوٚرُتھ۔ جوانا، چانہِ جوانی کامیاب بناونہٕ خٲطرٕ، یہِ جوانی ڈرگسس بیٚیہِ بغیر واریاہن نشن منٛز پنُن پان خراب کرنہٕ خٲطرٕ ژےٚ لگٲومٕژ چھے۔ اتھ زندگی عروج لانہٕ خٲطرٕ چھُ میون نبی پننہِ جسمِ مبارکس کنہِ کھٮ۪وان۔ حال چھُ یہِ، خوٗنِ مبارک چھُ وسان پایہِ نازنیٖنن کُن۔ مالک الجبال یُس آسان چھُ، پہاڑن ہُنٛد بادشاہ، فرشتہٕ اکھ، یہِ چھُ یِوان در دربارِ محمد رسول۔ دَپان چھُس، ٹاٹھہِ نبی، بہٕ چھُس یُس طائف بازار چھُ، اتھ چھِ یپٲرۍ اکھ پہاڑی، بیاکھ یپٲرۍ۔ بہٕ چھُس امیُک کنٹرولر، مجھے اس کا کنٹرول دیا اللہ نے۔ ژٕ دِ حض مےٚ آرڈر، یہِ قوم، یہِ طائف تُلن تھوٚد آسمانس پٮ۪ٹھ، پتہٕ تراون بۄن، زن آسہِ نہٕ یِہُنٛد وجوٗدٕے دُنیاہس منٛز۔ میرے نبی نے جب یہ سنا، جوانو بیدار ہو جاؤ۔ میرے نبی نے جب یہ سنا، دوٚپنس، مالک، چون صبر گوٚو لبریز، نبی کا صبر آج بھی زندہ ہے۔ ژےٚ چھی مصیبت یِوان، ژٕ چھُکھ نماز تراوان۔ ژےٚ چھی دود کلس کران، منٛزٕ دگ، ژٕ چھُکھ دپان، مےٚ چھنہٕ نمازٕے کُنہِ۔ ژےٚ چھِ گرس منٛز پریشٲنی، ژٕ چھُکھ دیٖن مٔشراوان۔ حتیٰ کہ معاذ اللہ ماجہِ بیٚنہِ چھِ خۄدایس تہِ لیٚکھٕ ژاران۔ بولیے استغفر اللہ۔ ہمیں اور آپ کو کیا غم ملا؟ غم اگر پوچھنا ہے، میرے نبی سے پوچھو۔ میون نبی صلی اللہ علیہ وسلم فرماوان، یوٗتاہ بہٕ آس ستاونہٕ کائناتس منٛز، تیوٗتاہ آو نہٕ بیٚیہِ کانٛہہ ستاونہٕ۔ پھر بھی میرا نبی توکل کا دامن ہاتھ سے نہیں چھوڑ رہا۔ اتنی ہمت، اتنا استقامت کہ اللہ تعالیٰ نے دو جہاں میں کامیابی عطا فرمائی۔ 13 ؤرین آو ستم کرنہٕ، ظلم کرنہٕ، گرِ آو نٮ۪بر کڑنہٕ، ہجرتُک آو حکم، مدینہ وٲتۍ۔ سۄ سختی روٗز نہٕ کینٛہہ، بیٚیہِ آے واپس محمد۔ ییٚلہِ فتح مکہ گوٚو نزدیٖک، بٔڑۍ بٔڑۍ کٲفِر ٲسۍ دپان، آز چھڑن نہٕ اَسہِ کینٛہہ، آز تراون نہٕ، آز ہٮ۪ن آنچہِ آنچہِ حساب۔ مگر میرا بادشاہ نبی، میرا سردار نبی، رحمت للعالمین نبی، اس امت کو، پوری سلطنت کو، پورے بادشاہوں کو یہ میسج دیا۔ یِم بٔڑۍ بٔڑۍ ایوانس منٛز وٕنکیٚنس بادشاہت کران چھِ، مُسلمانن پٮ۪ٹھ یُس جبر، ظلم، ستم یِوان چھُ کران، بیت المقدس اندر، نماز اندر یِوان تِمن شہید کرنہٕ۔ میرے نبی نے 1450 برس ان کو یہ میسج دیا، میں نبی جب فاتح بن کر مکہ کی طرف آیا، سر اٹھا کے داخل نہ ہوا، سر جھکا کے داخل ہو گیا۔ ٹاٹھہِ نبی، یِمن کیٛاہ کرو؟ یِمن کیٛاہ کرو؟ ییٚتہِ اوس حضرت یوسف علیہ السلامس تھوڑا بایو ظلم کوٚرمُت۔ نہ بلاے لگو کیٛاہ؟ ظلم کوٚرمُت۔ ییٚمہِ ساتن تختس پٮ۪ٹھ بیوٗٹھ، غربت آے، پتہٕ آے یِم لاران لاران۔ وزرا ونان چھِ، بادشاہ، یِمن کیٛاہ کرو؟ قرآن چھُ ونان، لا تثریب علیکم الیوم، آج ان پر سختی نہیں ہوگی۔ لیکن جو نبی کو سختی ہوئی، جو نبی پر بیتی صبح و شام، ٹوٹھ نبی چھِ رشتہٕ کران، چھِ ہیتا خاندارین خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہ چھُ انتقال گژھان۔ ٹوٹھ پتر چچہِ بب ابو طالب چھُ انتقال گژھان۔ اتھ ؤریس آو کیلنڈر بدلن، ناو بدلن۔ اس سال کا نام عام الحزن رکھا، غم کا سال۔ ییٚلہِ عربس منٛز آو ستاونہٕ محمد رسول اللہ، أتی درٛاے۔ دوٚپُکھ، ماتامال گژھو، تَتہِ چھِ مال۔ یِم عربٕکۍ چھِنہٕ مےٚ پرزٕناوان۔ واے، تِتھ پٲٹھۍ سُہ کوٗر، ییٚمِس مول موج خانٛدر کران چھِ، پتہٕ پتہٕ چھِ وٲرِو تٔمِس دَکہٕ دِوان۔ پتہٕ چھِ دَپان، مےٚ چھُ اَکُے سہارٕ، سُہ گوٚو مالیُن۔ اگر مےٚ خاندار ترٛایہِ، ہَش ہیہَر باب ترٛایہِ، مالیُن چھُ دِل اللہ تعالیٰ یوٗتاہ بڑومُت، تِم ترٛاوَن نہٕ مےٚ پتھر کینٛہہ۔ بعینہ میرے نبی مکہ سے جاتے ہیں طائف کی طرف۔ ییٚلہِ طائفہٕ کِس بادشاہس لٔج پتہ، یور چھُ آمُت محمد رسول اللہ۔ تِمو سوٗز نفر، دوٚپُس، "جاؤ، محمد سے کہہ دو، محمد، أسۍ ترٛاوہوتھ نہٕ یَلہٕ یورٕ کینٛہہ، مگر ژےٚ چھُے ماتامال یپٲرۍ۔" یہِ پاس لحاظ کٔرِتھ چھِ دَپان، ژٕ یپٲرۍ آکھ، تپٲرۍ نیر واپس۔ میرے نبی کا دل اتنا کمزور تھا کہ اگر آج کا جوان دیکھتا، اس کا دل چھلنی چھلنی ہو جاتا۔ واے نبی یَن ییٚلہِ یہِ میسیج وٕچھ، یِم بٔڑۍ بٔڑۍ آے عمرا، یِمو سوٗزۍ پنٕنۍ عباش لڑکہٕ، جوان کنہِ ہٮ۪تھ، یِمے کنہِ چھِ لایان محمد رسول۔ چانہِ تہٕ میانہِ خٲطرٕ، امہِ کلمہٕ خٲطرٕ، یُس کلمہٕ ژےٚ مُشرووُتھ، جوانا، امہِ نمازِ خٲطرٕ، یُس نماز ژےٚ ترٛٲوٕتھ، کوٗری موج بیٚنہِ تتھ پردس خٲطرٕ، یُس پردٕ ژےٚ تار تار کوٚرُتھ، جوانا، چانہِ جوانی کامیاب بناونہٕ خٲطرٕ، یہِ جوانی ڈرگسس بیٚیہِ بغیر واریاہن نشن منٛز پنُن پان خراب کرنہٕ خٲطرٕ ژےٚ لگٲومٕژ چھے۔ اتھ زندگی عروج لانہٕ خٲطرٕ چھُ میون نبی پننہِ جسمِ مبارکس کنہِ کھٮ۪وان۔ حال چھُ یہِ، خوٗنِ مبارک چھُ وسان پایہِ نازنیٖنن کُن۔ مالک الجبال یُس آسان چھُ، پہاڑن ہُنٛد بادشاہ، فرشتہٕ اکھ، یہِ چھُ یِوان در دربارِ محمد رسول۔ دَپان چھُس، ٹاٹھہِ نبی، بہٕ چھُس یُس طائف بازار چھُ، اتھ چھِ یپٲرۍ اکھ پہاڑی، بیٛاکھ یپٲرۍ۔ بہٕ چھُس امیُک کنٹرول ور، مجھے اس کا کنٹرول دیا اللہ نے۔ ژٕ دِ حض مےٚ آرڈر، یہِ قوم، یہِ طائف تُلن تھوٚد آسمانس پٮ۪ٹھ، پتہٕ ترٛاوَن بۄن، زن آسہِ نہٕ یِہُنٛد وجوٗدٕے دُنیاہس منٛز۔ میرے نبی نے جب یہ سنا، جوانو بیدار ہو جاؤ۔ میرے نبی نے جب یہ سنا، دوٚپنس، مالک، چون صبر گوٚو لبریز، نبی کا صبر آج بھی زندہ ہے۔ ژےٚ چھِ مصیبت یِوان، ژٕ چھُکھ نماز ترٛاوان۔ ژےٚ چھِ دود کلس کران، منٛز دگ، ژٕ چھُکھ دپان، مےٚ چھَنہٕ نمازٕے کُنہِ۔ ژےٚ چھِ گرس منٛز پریشٲنی، ژٕ چھُکھ دیٖن مٔشراوان۔ حتیٰ کہ معاذ اللہ ماجہِ بیٚنہِ چھِ خۄدایس تہِ لیٚکھٕ ژاران۔ بولیے استغفر اللہ۔ ہمیں اور آپ کو کیا غم ملا؟ غم اگر پوچھنا ہے، میرے نبی سے پوچھو۔ میون نبی صلی اللہ علیہ وسلم فرماوان، یوٗتاہ بہٕ آس ستاونہٕ کائناتس منٛز، تیوٗتاہ آو نہٕ بیٚیہِ کانٛہہ ستاونہٕ۔ اونچی آواز سے بولو، اللہ اکبر کبیرا۔ میرے نبی کا تاریخی جملہ سنو، بس اس جملے پہ میں اختتام کرتا ہوں۔ یِمن جوانن خٲطرٕ، یِمن از کمزوری چھِ رزقٕچ، یِمن بزرگن خٲطرٕ، یِمن کمزوری چھِ وٕنکیٚنس جسمٕچ، یِمن ماجن بیٚنٮ۪ن خٲطرٕ، یِمن کمزوری چھِ روزگارٕچ۔ میرے طاقتور نبی نے تمہارے لیے حوصلہ دیا ہے۔ وہ یہ فرمایا، اے مالک الجبار، سن، ولا اگر یِم مےٚ چھِنہٕ زانان تہٕ مانان کینٛہہ، ان پہ عذاب مت لاؤ، ان کے آنے والے بچے نبی کو مانیں گے۔ آج بھی تاریخ اس بات پر گواہ ہے، Muslim not is a terrorist, terrorist not is a Muslim. جو بین الاقوامی کی سطح پہ اس وقت ناانصافی کرتے انسانیت کے ساتھ، انہیں میرے نبی نے آج سے 1450 برس میسج دیا۔ ارے، جو رب کو ماننے والا ہے، جو پروفٹ محمد صلی اللہ علیہ وسلم کو ماننے والا ہے، وہ کبھی آتنکوادی نہیں ہو سکتا۔ جو آتنکوادی ہوگا، وہ کبھی مسلمان نہیں ہو سکتا۔ یہ دین امن والا ہے اور یہ دین امن سے پھیلا ہے۔ اور آج بھی اگر ہم امن قائم کریں گے، میں پوری دنیا کو یہ میسج دیتا ہوں، انشاءاللہ پوری کائنات کے اندر امن کی لہر دوڑ جائے گی۔ شرط یہ ہے کہ نبی کی سیرت کو اجاگر کر دیا جائے۔ کریں گے انشاءاللہ۔ توجہ المختصر، اللہ تعالیٰ فرماوان، غم تراو، پریشانی تراو، تراون وول تہِ چھُس بٕے، تُلن وول چھُس بٕے۔ بس اکھ چیٖز تھاو مدِ نظر، ولمن خاف مقام ربہ جنتان۔ ہتا یُس میون خوف تھایہِ۔ بڑِ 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 بڑِ۔ یُس میون غم تھایہِ، یُس میون محبت تھایہِ۔ کٲشِر گاڈنٕے یوت نہٕ کینٛہہ، جنتان۔ تٔمِس کرٕ بہٕ زٕ جنت عطا۔ بڑِ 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 بڑِ۔ تۄہہِ چھُ سارنٕے اعتقاد، اَسہِ چھُ مرُن؟ سارنٕے چھا؟ نہ، نہ، کلہٕ چھُ واریاہ کمٕے لۄتراوان۔ سارنٕے چھا؟ ایک دن مٹنا ہے، مرنا ہے۔ کیازِ بنوو نہٕ پنٕنۍ زندگی، یتھ زندگی پٮ۪ٹھ فرشتہٕ فخر کرن؟ اونچی آواز سے بولو انشاءاللہ۔ تُہۍ ٲسِو وٕچھان، ماہ رمضانس پٮ۪ٹھ آز تام کم و بیش، کم و بیش 50 جوان گٔے شہید، 50 جوان گُزرے۔ ؤنِو سٲری انا للہ۔ کاز کیا ہے؟ Tension, tension. کوئی ٹینشن مت رکھو، ایک ٹینشن پالو دل میں۔ اکھ ٹینشن، رب کی ٹینشن رکھو، دنیا کی ساری ٹینشنیں دور ہو جائیں گی۔ دَپہِ مفتی صٲب، مولوی صٲب، یہِ کیازِ ووٚنُتھ ژےٚ؟ ییٚتہِ چھِ سرکٲرۍ مُلٲزِم آسان، پتہٕ چھِ بُزرگ گژھان، رِٹایر گژھان، تٔمِس چھِ دِوان تِم پینشن۔ بڑِ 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 بڑِ۔ کیٛاہ دِوان چھُس؟ Pension, no tension, pension, pension. Pension معنی گوٚو، ہتا جوانس منٛز کٔرٕتھ ژےٚ خدمت سرکار چٮ۪ن کامٮ۪ن۔ وۄنۍ گوٚو 60 وُہُر، بیٚہہ وۄنۍ کُرسی پٮ۪ٹھ گرِ، ژےٚ ٲسی رۄپے اوٗرۍ اکاونٹس واتان۔ تَلہ بڑِ بڑِ۔ ہے، تُہۍ گوٚو ناراض، بڑِ ؤنِو سبحان اللہ۔ مےٚ چھُ پتہ تُہۍ چھِو نہٕ زیادٕ ییٚتہِ مُلٲزِم سرکٲرۍ۔ اَسہِ گژھِ غلٲمی بنٕنۍ، أسۍ گژھِ نوکر محمد رسول۔ ہاں۔ رشتہٕ دار آسنو سرکٲرۍ مُلٲزِم، تِمن پرٛژھزیو۔ آز گوٚو سُہ ٹینشن تہِ یِمو ختم۔ پینشنُک حظ۔ 60 وُہُر گوٚو، یِمن اوس دِوان پینشن۔ مےٚ گٔے عقل حیران، قسم چھُم خۄداے سُنٛد۔ مُطالعہ گوٚوُس بہٕ سٔنِتھ اَتھ کَتھِ پٮ۪ٹھ۔ مےٚ کوٚر عرض، رۄبا، یِم چھِ واریاہ سرکٲرۍ مُلٲزِم، یِمن ژٕ پینشن چھُکھ دیٛاناوان۔ یہِ واچھو چھُ سُہ علاقہٕ گام، یِم چھِ مٔزوٗر پیش۔ سبحان اللہ۔ یِمن چھا پینشن تھوٚومُت؟ دوٚپُن، آ، مےٚ پینشن تھوٚومُت چھُ یِمن تہِ۔ ہُمن چھُ دُنیاہُک سرکار دِوان، یِمن دِمہٕ بہٕ پانہٕ۔ تَلہ کُس یژھان اَسہِ گژھِ پینشن مِلُن؟ بس اسی پہ میں چھوڑوں گا آپ کو، ورنہ یہِ موضوع چھُ 4 گٲنٛٹن ہُنٛد۔ تَلہ اَتھ تُلِو سۭتۍ، سٲری چھِو یژھان سرکارُک پینشن کِنہٕ رۄب سُنٛد پینشن؟ وۄنۍ کٔرِو سوال، یہِ کیُتھ حظ پینشن چھِ؟ أسۍ چھِنہٕ کُنہِ منٛز مُلازمت کران کینٛہہ، وَلہٕ بہٕ وَنَے، آز بٔنِو نبی سٕنٛدۍ نوکر۔ تَلہ کُس کُس؟ بڑِ بڑِ سٲری کُس کُس؟ سٲری ہا؟ کٔرِو انشاءاللہ۔ اَتھ نوکری منٛز کیٛاہ چھُ کرُن؟ نماز پرٕنۍ۔ سٲری ہا؟ پوٚز وَنُن۔ سٲری ہا؟ مٲلِس ماجہِ واتُن۔ سٲری ہا؟ ہمساین سۭتۍ واتُن۔ مُسلمانن یکجا تھاوُن۔ زکوٰۃ، مال، خٲرات کرُن۔ خاص کر ضمناً یہِ مسجد شریف چھِ ماشاءاللہ ییٚتہِ سۄدن آباد۔ اللہ تعالیٰ تھٲیِن ہمیشہ یَتھ آباد۔ ییٚتہِ چھُ اوترٕ تۄہہِ واریاہ، واریاہ ڈونیشن دیُتمُت، واریاہو چھُ اعلان کوٚرمُت، واریاہن چھُ باقٕے۔ کُس دپان اَسہِ گژھِ جنتس منٛز محل آسُن؟ سٲری ہا؟ یِم یژھان چھِ اَسہِ گژھِ تَتہِ محل آسُن، بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ رِکویسٹ کران، یِمو دیُتمُت چھِ تِم کرن بیٚیہِ اَتھ منٛز فوقیت، یِمن دِنَے چھِ تِم تہِ دِن انشاءاللہ۔ کٔرِو سٲری انشاءاللہ رحمان۔ تہٕ اللہ تعالیٰ دِیِن اَسہِ بوٗزِتھ عمل کرنُک توفیق۔ وۄنۍ أتھۍ پٮ۪ٹھ کرو اختتام یہِ پینشن۔ سرکار چھِ دِوان پینشن 60 ؤری پتہٕ۔ اللہ تعالیٰ چھُ فرماوان بذریعہ محمد رسول اللہ، 60 ؤرین کٔرِو عبادت۔ جوانو، 60 ؤرین کٔرِو۔ 60 ؤری بعد چھِ گژھان کمر پتہٕ کمزور، زنٛگ گژھان کمزور، چھا؟ ہاں، چھا کِنہٕ نہ؟ 60 ؤری بعد چھُ اللہ تعالیٰ فرماوان بذریعہ محمد رسول اللہ، وۄنۍ دِمو بہٕ پینشن۔ کِتھ پٲٹھۍ حظ؟ ژےٚ کٔرٕتھ جوٲنی منٛز عبادت، جوٲنی منٛز بیوٗٹھُکھ روزدار، جوٲنی منٛز کوٚرُتھ ژےٚ حج، جوٲنی منٛز دیُتُتھ ژےٚ زکوٰۃ، جوٲنی منٛز کوٚرُتھ ژےٚ خٲرات، جوٲنی منٛز کوٚرُتھ ژےٚ واریاہ۔ رٔٹِو میانہِ طرفہٕ تہِ۔ ہاں۔ بسم اللہ الرحمن الرحیم۔ جوٲنی منٛز کوٚر ژےٚ واریاہ خیرات، صدقات۔ وۄنۍ چھُس کمزور۔ اوٚتام اوسُکھ تہجد پران۔ کٔرِو سبحان اللہ۔ اوٚتام اوسُکھ بانگ پران۔ اوٚتام اوسُکھ گۄڈٕنِکِس صفس منٛز۔ ہے، جوانٕے پٲٹھۍ پکان۔ وۄنۍ گوٚکھ نا 60 وُہُر۔ وۄنۍ چھِ کۄٹھٮ۪ن تہِ تکلیف، کمرس تہِ تکلیف، ڈسک پرابلم تہِ۔ کوئی بات نہیں۔ ژٕ اگر وۄنۍ کمٕے عبادت کرکھ، ژےٚ تھاوے پینشن۔ یہِ جوٲنی منٛز عبادت کوٚرُکھ، تمیُک ڈبل دِمے ژےٚ بُزرگ منٛز مےٚ ثواب۔ سبحان اللہ۔ رب کے یہاں بھی پینشن ہے۔ ولمن خاف مقام ربه جنتان۔ یُس خۄدایَس کھوژِ، تٔمِس چھُ رۄبَن زٕ جنت دِتمُت۔ اکھ گوٚو جنت نعیم، بیٛاکھ گوٚو جنت عدن۔ سٲری انشاءاللہ الرحمن۔ تہٕ انشاءاللہ یِمن کتھن پٮ۪ٹھ ہٮ۪مو رخصت۔ یہِ چھُ اکھ وسیع موضوع کہِ رۄبس کھوژنُک طریٖقہٕ چھُ کیٛاہ، کُس کھوژِ، کیٛاہ ثواب چھُ تٔمِس۔ بہٕ کرٕ مختصر یِہوٚے عرض، پنُن پان کرو حوالہٕ خۄدایس، کروا انشاءاللہ الرحمن؟ تُہۍ چھِو سٲری یژھان أسۍ گژھو ہارٹ بٮ۪مارِ نِش بچٕنۍ، ہارٹ اٹیک نِش جوانو؟ تیٚلہِ چھُ قرآنن اسلوب بیان کوٚرمُت، یُس رۄب سٕنٛز ذِکر کرِ، رۄب سٕنٛز فِکر کرِ، دُنیہٕکۍ تمام غمو تہٕ بٮ۪مارِ نِش کرِ تٔمِس رۄب آزاد۔ اے رۄبا، یہِ جماعت کرُن آزاد، یہِ بستی کرُن آزاد۔ پروردگار، آز کر سٲنِس نارس گُلزار، آز کر ییٚمہِ جماعت کِس نارس گُلزار۔ آز دٲدِل ادٮ۪ن دادٮ۪ن دوا، دٲدِل ادٮ۪ن دادٮ۪ن دوا، مرض دارن مرضن شفا، قرض دارن قرضن ادا۔ پروردگار، یتھ منٛز چھِ واریاہ بے روزگار۔ اے رۄبا، یِہوٚے جمعہ محمدن وسیٖل۔ آز بے روزگارن رُت روزگار، بے سہارن رُت سہار، بے اولادن نیک اولاد۔ پروردگار، یتھ منٛز چھِ واریاہ کمزور ناتوان، واریاہ بٮ۪مارٮ۪ن منٛز چھِ گرفتار۔ رۄبا، ژٕ چھُکھ سارنٕے ہٕنٛدۍ حال زانان۔ آز کر تمامن بیمارن شفا، حٲضِر بیمارن شفا۔ ییٚتہِ چھِ حافظ امتیاز صٲب، یِمن چھِ والدہ ہسپتالس منٛز ایڈمٹ، تِمن تہِ کر شفا عطا۔ واریاہ بیمارو چھُ مےٚ درخواست کوٚرمُت، یِم مےٚ نظرِ تل، تِمن تمامن کر شفا۔ یتھ منٛز تہِ چھِ واریاہ بیمار، رۄبا کرُکھ أنٛدرٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرٮ۪ن مرضن نیٚبری شفا، قرض دارن کر قرضن ادا۔ پروردگار، موسمی حالات بناو بہتر، موسمی حالات بناو بہتر، موسمی حالات بناو بہتر۔ کشمیر کِس نارس گُلزار، سانٮ۪ن ماجن بیٚنٮ۪ن کر چادرِ فاطمہ، صورتِ فاطمہ، سیرتِ فاطمہ۔ یِم جوانی نہ جوانی کر حفاظت۔ پروردگار، یِم جیلہٕ اندر بند تِم کرُکھ آزاد۔ قبلہ داؤدی صٲب چھِ بند، سُہ کرُن آزاد۔ مشتاق ویری صٲب چھِ بند، سُہ کرُن آزاد۔ بیٚیہِ یِم تہِ مُسلمان بند چھِ، تِم سٲری کرُکھ آزاد۔ ببرکتِ محمد۔ یِم دُنیا گٔے، تِمن سارنٕے مغفرت۔ حٲضِر ارواحن سان، یِم جماعت کٮ۪ن ارواحن سان، پروردگارا، حٲضِر ارواحن سان واتناوُکھ سانہِ طرفہٕ افضل ذِکر، لا الہ، لا الہ۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، محمد رسول اللہ۔ پروردگارا، یِمے کلمات، یِمے وسیٖل، امی برکت کر یتھ کشمیر کِس نارس گُلزار، یِم حٲضِریٖن ہٕنٛدِس نارس گُلزار، مےٚ گۄناہگار کِس نارس گُلزار۔ سے اللہ، یتھ وادی کر پنُن فضل عطا۔ پروردگار، یتھ منٛز یِم کورِ لڑکہٕ درسگاہس منٛز پران چھِ، رۄبا، دِن دُگنی رات چُگنی کرو ترقی عطا۔ اپارِ پٮ۪ٹھ یپور کر سارنٕے اتحاد، اتفاق کرو عطا، لڑایہِ تہٕ جھگڑو نِش نجات، فتنو فسادو نِش نجات، خاص کر پروردگار ایکسیڈنٹو نِش نجات، ایکسیڈنٹو نِش نجات، ورو تہٕ وٲرِداتو نِش نجات۔ اے رۄبا، نار تہٕ مار نِش نجات۔ یہِ موٚنگُے تہِ تھاو قبوٗل، یہِ منٛگنٕچ باقی روزی تہِ کر قبوٗل، کر تمام بلاے دوٗر۔ یہِ کلمہ حق پران پران سٲری پٔرِو لا الہ الا اللہ محمد رسول اللہ صلی اللہ۔ سٲری وۄتھو تھوٚد، ییٖتِس کالس مؤذن صٲب بانگ پرِ، أسۍ کرو صف کمپلیٖٹ۔